یا یِتھَے پٲٹھۍ بنو سلمہ، یِمن گوٚو معلوٗم کہِ مسجد نبوی یۄس زن چھِ، اتھ چھِ أنٛدۍ پٔکۍ جاے خٲلی۔ یِمو کوٚر پننہِ جایہِ مشورٕ کہِ أسۍ یِمو أتھۍ جایہِ بسنہِ۔ مگر ییٚلہِ یہِ کتھ وٲژ محمد رسول اللہ صلی اللہ علیہ وسلمس نِش، فرمووُکھ، مےٚ بوٗز تُہۍ چھِو مسجد قریب منتقل گژھنُک یہِ ہسا یہِ عندیہ کوٚرمُت۔ جواب دِتُکھ، اہن حظ۔ نبی اکرم صلی اللہ علیہ وسلم فرمووُکھ، یا بنی سلمہ، اے بنو سلمہ، دیارکم تکتب آثارکم، تکتب آثارکم۔ اے بنو سلمہ، تُہُنٛد یُن گژھُن چھُ لیکھنہٕ یِوان از دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ لہذا یہِ بہانہٕ کرُن، بہٕ چھُس مسجد واریاہ دوٗرِ بسان، اَمے موٗجوٗب چھُس نہٕ فجرس ہٮ۪کان وٲتِتھ۔ یِم عذر چھِنہٕ یہِ ہسا یہِ قابلِ قبوٗل از دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ لہذا مسلمانو، کوٗشِش کرو مسجد آباد کرنس، چونکہ یۄس زن یہِ مسجد شریف چھِ، أسۍ ہٮ۪کو پننہِ یِم مساجد، یِمن ہٕنٛز رونق ہٮ۪کو أسۍ مختلف طریٖقو بڑٲیِتھ۔ تِموٕے طریٖقو۔